اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، ٲٹھمہِ ہُنٛد کٲشُر چھُ أسۍ پران۔ راتھ پوٚر اَسہِ ریٚیہِ۔ ریٚیہِ اوس افسان، مگر تمام یِم تہِ اَمہِ قٕسمٕکۍ فنوٗن چھِ، ادبی فنوٗن، أہٕنٛز یُس بُنیاد چھُ، سُہ چھُ قصس پٮ۪ٹھ، کہانی پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ اوس کہانی آسان، یا داستان تہِ چھِ وَنان۔ داستان ییٚلہِ برٛونٛہہ کُن پوٚچ، تَتھ منٛز گٔے ترقی، سُہ بَنے ناول۔ ناول تہِ ٲس داستان ہٕنٛدۍ پٲٹھۍ آسان، مگر تَتھ منٛز اوس یِم ادبی اصوٗل چھِ، تِم ٲسۍ تَتھ منٛز پٮ۪وان مدِ نظر تھاوٕنۍ۔ داستانہِ منٛز ٲسۍ نہٕ آسان کِہیٖنۍ۔ داستان ٲس صرف وقت گُزٲری خٲطرٕ، لوٗکَن ہٕنٛدۍ مَزٕ خٲطرٕ، انٹرٹین خٲطرٕ۔ تَمہِ پَتہٕ آو افسان۔ وقت چھُ تیز پَکان، وقت چھُنہٕ رُکان کینٛہہ۔ وقتٕچ تیزی تہٕ وقتٕچ نزاکت وٕچھِتھ باسیٛو یہِ تہِ، یہِ تہِ ہسا چھُ افسان تہِ چھُ وۄنۍ زیادٕ وقت کھٮ۪وان، اس لیے آیہِ مۄخصر افسان وجوٗدس منٛز۔ یِتھ کٔنۍ ٹیسٹ کرکٹ چھُ، تیوٗت ٹایم چھُنہٕ وۄنۍ لوٗکَن کِہیٖنۍ۔ پَتہٕ ٲسۍ 60 اوور میچ گِنٛدان، پَتہٕ گوٚو 50 اوور، ون ڈے یَتھ وَنان چھِ، پَتہٕ آیہِ 20-20، آز چھِ 10-10 تہِ گِنٛدان، پانٛژَے اوور تہِ چھِ گِنٛدان۔ یعنی ییٖژ مۄخصر زِندگی آیہِ لوٗکَن نِش وقت، تیوٗت پیوٚو اَدبَس منٛز اَسہِ کٔمی کَرٕنۍ۔ تہٕ تِتھۍ تِتھۍ چیٖز پیٚیہِ اَسہِ اَتھ منٛز اَنٕنۍ، تِتھۍ تِتھۍ ادبی صنف پیٚیہِ اَسہِ اَنٕنۍ، اصناف اَنٕنۍ، یِمو سۭتۍ لوٗکَن ہُنٛد وقت تہِ بَچہِ، مگر یُس اَسہِ پَنٕنۍ کَتھ وَنٕنۍ چھِ، سُہ تہِ ہٮ۪کو أسۍ لوٗکَن تام واتنٲیِتھ۔ أتھۍ مُتعلِق چھِ ییٚتٮ۪تھ زان دِوان، ریٚیہِ چھُ اختر محی الدیٖن سُنٛد اکھ مۄختصر افسان۔ ووٚن مےٚ گۄڈٕنیتھٕے کہِ مۄختصر افسان آے۔ موج عنوانس تحت چھُ اختر محی الدیٖن صٲبُن مۄختصر افسان چھُو تۄہہِ سٔتمہِ جمٲژ منٛز پوٚرمُت، پوٚر اَسہِ موج، پوٚر اَسہِ پَرُس سٔتمہِ منٛز ٲسۍ أسۍ یہِ پَران۔ سُہ تہِ چھُ اُہُنٛدُے۔ مۄختصر افسان چھُ انگریزی یَس منٛز شارٹ سٹوری وَنان، اَتھ شارٹ سٹوری وَنان۔ تہٕ دٔپِتھ گوٚو مۄختصر کَتھ یا دٔلیٖل۔ یُس شارٹ سٹوری چھُ، تَتھ چھِ وَنان دٔلیٖل، مۄختصر کَتھ یا دٔلیٖل۔ افسانَس تہٕ دٔلیٖل منٛز چھِ خاص فرق یہِ زِ دٔلیٖل چھِ زبٲنی زبٲنی اَکہِ پُیہِ پٮ۪ٹھ بیٚکِس پُیہِ تام واتان۔ یعنی یہِ چھُ اکھ ادبی سُہ صنف یُس زبٲنۍ ہٕنٛدۍ ذٔریعہٕ چھُ واتان۔ یُس دٔلیٖل چھُ، دٔلیٖل چھِ زبٲنۍ زبٲنۍ اَکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام واتان روزان۔ افسان چھُ کٲنٛسہِ خاص افسان نگار سُنٛد تخلیٖق آسان۔ یعنی یُس افسان چھُ، افسان چھُ تخلیٖق آسان۔ تخلیٖق مطلب گوٚو، یُس دٔلیٖل چھِ، تَتھ دٔلیٖلہِ منٛز چھِ أسۍ پَنٕنۍ کانٛہہ کرٛییشَن ترٛاوان، تَتھ دٔلیٖلہِ منٛز چھِ أسۍ جان ترٛاوان، تَتھ دٔلیٖلہِ منٛز چھُ کانٛہہ تیُتھ موضوٗع ترٛاوان أسۍ، کانٛہہ تِژھ کَتھ یُس اَسہِ وٕنکیٚن کِس وقتَس منٛز ضروٗرت لَگہِ۔ افسانٕچ بُنیاد چھِ دٔلیٖلٕے۔ اصلی تمام یُس قصہ چھُ، کہانی، سُہ چھُ اہم۔ تٔمی کوٚر یہِ پلیٹ فارم یِمَن مُہیا۔ مگر تخلیٖق کرنہٕ آمٕژ کَتھ یا دٔلیٖل، یَتھ منٛز اکھ مخصوٗص واقعہٕ وننہٕ آسہِ آمُت۔ مگر یُس افسانہٕ چھُ، یہِ تہِ چھِ دٔلیٖل، مگر اَتھ منٛز گژھِ کانٛہہ تہِ کَتھ آسٕنۍ، مخصوٗص واقعہٕ آمُت بیان کرنہٕ۔ ژھۄچر چھُ افسانہٕ خٲطرٕ ضروٗری۔ ژھۄچر یُس چھُ، سُہ چھُ افسانہٕ خٲطرٕ ضروٗری۔ اَمیُک واقعہٕ تہٕ پلاٹ گژھن نہٕ وٕٹھِتھ آسٕنۍ، یعنی یُس یہِ آسہِ مۄختصر افسانہٕ، افسانُک یُس پلاٹ أسۍ بناوان چھِ، یُس أسۍ کہانی اَمِچ تخلیٖق چھِ کران، پٲدٕ چھِ کران، تَتھ منٛز گژھِ نہٕ تیُتھ، کیٛاہ چھِ وَنان، کھُر گژھِ نہٕ تَتھ منٛز آسُن کینٛہہ۔ وٕنۍ چھِ تیٖتۍ لۄکٕٹۍ افسانہٕ تہِ لیکھنہٕ یِوان، یِمن پوسٹ کارڈ افسانہٕ وَنان چھِ۔ پوسٹ کارڈ افسانہٕ، یعنی پوسٹ کارڈ اوس برونٛٹھ آسان، تَتھ پٮ۪ٹھ اوس اِنسان کینٛہہ حرف لیکھان کٲنٛسہِ ہٕنٛدِ خٲطرٕ، کینٛہہ سوزان تٔمِس چِٹھۍ وِٹھۍ۔ تیٖتیٛاہ تہِ چھِ یِم پوسٹ کارڈن پٮ۪ٹھ لیکھنہٕ چھِ یِوان۔ کٲشِر زبٲنۍ منٛز تہِ چھِ واریاہ افسانہٕ لیکھنہٕ آمٕتۍ۔ امیٖن کامل، ہری کرشن کول، تاج بیگم رِنزو، ہردے کول بھارتی، بشیر اختر تہٕ فاروق مسعودیس سان چھِ واریاہ افسانہٕ نگار افسانہٕ لیکھان۔ اختر محی الدیٖن ٲسۍ لال بازر روزان، لال بازر سرینگرٕکۍ روزن وٲلۍ چھِ یِم۔ تِم گٔے 22 مئی 2001 منٛز ییٚمہِ عالمہٕ۔ ریٚیہِ افسانُک مرکزی خیال، یعنی یُس تہِ کانٛہہ افسانہٕ چھُ آسان، تَتھ چھُ آسان مرکزی خیال۔ مرکزی خیال چھُ اَمیُک یہِ زِ اِنسانن تہِ باقی زُو زٲژن پَزِ نہٕ حدس، تِمن پَزِ حدس منٛز روزُن۔ کیٛاہ پَزِ؟ پَزِ پننِس حدس منٛز روزُن۔ ریٚیہِ ہُنٛد طاقت چھُ آسمانس کھسُن، یا ما ژٕ وُپھ تُلان چھُ، بِلہِ بِچُر چھُس نٮ۪گلاوان، تہٕ بیٚیِس کالَس زٔمیٖنَس منٛز، ییٖتِس کالَس سُہ زٔمیٖنَس پٮ۪ٹھ تہٕ ٲلِس منٛز روزان چھُ، تیٖتِس کالَس چھُ سُہ محفوٗظ۔ یِتھ پٲٹھۍ سُہ آسمانَس منٛز وُڑُن چھُ ہٮ۪وان تہٕ بِلہِ بِچُر چھُ تٔمِس کھٮ۪وان۔ اَمیُک مرکزی خیال چھُ یِہوٚے کہِ یُس تہِ کانٛہہ زُو زٲژ چھُ یا اِنسان چھُ، تٔمِس پَزِ پنٛنِس حدس منٛز روزُن، پنٛنہِ حدٕ اختیار نٮ۪بر گژھِ نہٕ نیرُن کِہیٖنۍ۔ تہٕ اِنشاء اللہ پگاہ گژھِ بیٚیہِ مُلاقات۔